له ما تقدم من ذنبه. وقال النبي صلى الله عليه وسلم: من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. وقال النبي صلى الله عليه وآله وسلم: من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. صدق الله المولانا العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والذاكرين والحمد لله رب العالمين. بشمار حمد و ثنا تمس پروردگار کائنات کن یم پروردگار کائنات اس پد از امت حضرت حضرت صلی اللہ تعالی علیہ وآلہ وسلم پروردگار کر مسلمان پہ پانچ چیز فرض یمن پانچو چیزوں اندر چھ اخ فرض ماہ رمضان چ روز پروردگار چھ قرآن مجید اندر فرماوان یا ایھا الذین آمنو اے اہل ایمانو یمن پست اعتقاد چھ پروردگار سند وحدانیت تم سند ربوبیت تم سند قادریت تم سند سمدیت تم سند اہدیت یمن اقرار چھ انبیاء کرام ہند رسالت پہ آسمانی کتاب پہ ایمان یمو پن رہبر تو رہنما زون تسلیم کر حضرت سروری کائنات احمد مشتبہ جناب حضرت محمد رسول اللہ صلی اللہ تعالی علیہ وآلہ وسلم تمن علی ایمان اللہ تعالی خطاب کران اس پنچم اس مسلمان من پانچ چیز ہم آئی مسلمان پہ فرض کرن تمو من اس اخ فرض چھ ماہ رمضان یات متعلق رب فرماوان یا ایھا الذین آمنوا ای اہل ایمانو کتب علیکم الصیام فرضائی کرن تہ پہ ماہ رمضان چ روزہ داری کما کتب علی الذین من قبلکم یت پٹ فرضائی کرن ماہ رمضان چ روزہ داری تم لوکن پہ یم تہ بروٹ آئی یعنی یم باقی سابق امت آس حضرت آدم سند پہ تا حضرت عیسیٰ بن مریم تام اللہ تعالیٰ فرماون یت پہ تم پہ آئی ماہ رمضان تت پہ تم آئی روز داری فرض کرنے تہ پہ تی تھی پٹ ماہ رمضان چ روز فرض کرنے مگر ماہ رمضان اس عطا آو کرنے تم مختلف طریقن پہ تم پابندی تہ روز داری من کہن ترے دہ کہن باقی کہن پابندی آمس آسان عید کرنے مگر اہل اسلام پہ کور اللہ تعالی یت امتس پہ کور اللہ تعالی واریہ احسان واریہ فضل واریہ کرم یت امتس دیتن برابر ماہ رمضان اخرت اخرت عربی قمری سال مطابق کنتر آسان نت آسان ترہ یت پٹ آز جمعۃ المبارک چھ حج یعنی جمعۃ الوداع چھ آز یہ چھ ترہم ماہ رمضان ترہم روز چھ اہل ایمان پچھ والن یقین والن یمو پن رہبر مون حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یمن میدان معاشرس پہ کھڑا گھنس پہ یقین حساب و کتاب پہ یقین قبر ہندس عذاب پہ یقین قبر ہند قبر ہند سوال پہ پست اعتقاد یمو پلس راتس پہ ایمان اونم میزانس پہ ایمان اونم تمن اہل ایمان پہ اللہ تعالیٰ ماہ رمضان روزہ داری فرض کرم چاہے کنترین
یاترہن بہرحال یہ ماہ رمضان اس تربیت دیوان تقوی شعری ہنس خدا شناسی ہنس خدا پرستی ہنس یہ ماہ رمضان اخیق سن محبت ہاوان اتفاق درس دیوان اتحاد درس دیوان بہچار درس دیوان پاکی ہن درس دیوان بدگمانیو نش رکاوان بدکاری نش رکاوان بدفعلی نش رکاوان سوری نش رکاوان مسلمان سن غیبت کرن نش رکاوان یس مل سماج ہنز فرما برداری ہنز تربیت دیوان ہم سائن سے رت سلوک کرنک اشی آت اندر تربیت دیوان رشتہ دارن سے رت سلوک غریبن بیواہن یتیمن بے کسن امن سے ہمدردی کرنک سلوک ہچناوان ماہ رمضان یہ ماہ رمضان یس اللہ تعالیٰ فرض کر بر امت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یہ ماہ رمضان یت اندر ہر کوشش کران سلی وطن نماز پرن پانچ وقت نماز ہن پابندی کران تکبیر اولا سید نماز رٹن کوشش کران روز تاون کوشش کران روز دار روزان افتیاری ہندس انتظار سمز آسان سحر کھن کس انتظار سمز آسان کلام اللہ شریف تلاوت کران درود کثرت سید پران کلمات تحلیل کلمات تحلیلات وغیرہ تکبیرات کثرت سید پران نوافلن ہند پابند روزان یت ماہ رمضان یہ ماہ رمضان پاکی ہند درس دیوان یت فرمو حضرت رسول کریم صلی اللہ علیہ وسلم کہ درس دتخ رسول کائنات صلی اللہ علیہ وسلم فرموخ من سام رمضان یہ ماہ رمضان چی روز تائی ایمان و احتسابا پچھ سید یچ سید یقین سید امید سید اللہ تعالی سند رضا خطر غفر اللہ ما تقدم من ذنبه تم سن سوری گناہ معاف کرن یم تم اتامت اس گناہ کرمی مگر یہ گس سید یاد تاون کنسی اندس حقس کرن اللہ تعالی ما اگر کنسی ان زمین آشی حڑب کرمت سو زمین دی گور تیمس ند گسی سو معاف کرن یا قرض آشس کنسی سو قرض سو سادا کرن ند گسی سو معاف کرن حقوق العباد کرست اللہ تعالی معاف کی ماہ رمضان درن سے اگر حقوق اللہن من آشس غلطی گمس تمن کرس توب کرن سے ماہ رمضان کی برکت سے اللہ تعالی معاف یتھے پٹ فرو ومن قام رمضان ایمان و احتسابا یم شخص قیام کر نوافل پر تہجد پر خاص کر نماز تراویح پر ماہ رمضان اس من قیام لیل کر قرآن پاک بوز قرآن پاک پر درود شریف پرن استغفار کرن اللہ تعالی سن رسول حضرت محمد مصطفیٰ صلی اللہ تعالی علیہ وآلہ وسلم فرماوان غفر له ما تقدم من ذنبه تم سن ساری گناہ معاف کر یہ برکت تجلیات یا رمضان ہر اپ کوشش کران بہ گس غیبت کرن آج غیبت اس متعلقہ فرماؤن الغیبت اشد من الزنا غیبت مسلمان سن کرن یہ بدکاری خود سخت واریہ سخت جناب ام المومنین حضرت عائشہ صدیقہ رضی اللہ تعالی عنہا چھ فرماوان امت چی مقدس موج فرماوان دوہ کے رسول کریم و ال تعریف کر حضرت صفیہ سن تم ضیافت اصل بناوان تم اصل رنان یل تم سن تعریف کر رسول کریم صلی اللہ علیہ وسلم ہنا گو ات پٹھ جناب عائشہ رشک پد امو کر عرض یا رسول اللہ صلی اللہ علیہ وآلہ وسلم تو شوز تس چھٹی نہیں زی تعریف کر ہر نوز باللہ تس میون جان تو جگر فدا تس میون پان فدا تس میون غاش فدا یہ اس سنگ اخ مقدس موج رسول کریم انہ زوجہ محترمہ رضی اللہ تعالی عنہ وسلام اللہ علیہ
تو چھو حظ أمسن تعریف کران یعنی أمس اس کتہ مبارک پست ییٚمہِ ساتہٕ یہِ بوزُس رسول کاینات صلی اللہ علیہ وسلم تنبیہ کوٚرُکھ جِنابہِ أم المؤمنین عائشہ صدیقس فرمواق اے عائشہ تیُتھ کلام کوٚرُکھ اگر یہِ چون کلام دُنہیٖکٮ۪ن تمام سمندرن منٛز ترٛاوو تمام دٔریاوَن منٛز ترٛاوو تمام نٔدِیَن تہٕ نالن منٛز ترٛاوو تِمن ہِنٛدِس آبس گژھِ تلخ مَزٕ تِمن ہُنٛد مَزٕ ڈلہِ فرماوان قۄرانِ مجیٖد چھُ فرماوان تۄہہِ منٛز چھا کانٛہہ یہِ پسنٛد کران پنٕنِس مردٕ بٲے سُنٛد ناٹہٕ کھٮ۪نہِ صحابہٕ قۄرانس نحد یا رسول اللہ صلی اللہ علیہ وسلم قۄرانِ مجیٖد فرماوان کیٛاہ تۄہہِ منٛز چھا کانٛہہ یہِ پسنٛد کران پنٕنِس مردٕ بٲے سُنٛد ناٹہٕ کھٮ۪نہِ موٗدمٔتِس بٲے سُنٛد ماز کھیوٚن فقری تُمو نہ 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 سُہ کرِ تمہِ نِش دوٗریر اختیار سُہ کرِ تمہِ نِش پانہٕ سُکاے تمہِ نِش روزِ دوٗر فرماوکھ سُہ شخص چھُ پنٕنِس مردٕ بٲے سُنٛد ماز کھٮ۪وان مردٕ بٲے سُنٛد ماز کھٮ۪وان یُس کٲنٛسہِ مُسلمان سُنٛد چاہے رِشتہٕ دار آسہِ بیٚنہِ بوے آسہِ ہمساے آسہِ أمۍ سٕنٛز غیبت کرِ فرمان جِنابِ أم المؤمنیٖن عایشہ صدیٖقن ترٛوو لاب کٲشِر پٲٹھۍ وَنو تھوٚکھ تِمو ترٛوو لابہِ مُبارک دارِ کِنۍ عرض کوٚرُن ٹاچہِ نبیا مےٚ حظ آو لابہٕ سۭتۍ خوٗن بیٚیہِ لۄکٕٹۍ لۄکٕٹۍ ماز پیٖس فرمووکھ تۄہہِ کٔرو وٕنۍ پنٕنِس مردٕ بٲے سٕنٛز نٹ آسو کھٮ۪مژٕ تۄہہِ کٔرو وٕنۍ حضرتِ صفیہ سٕنٛز غیبت اللہ حالانکہِ یہِ اوس نہٕ سُہ مسلہٕ تیوٗت کیٚنٛہہ کہِ تٔمۍ وَنیو عرض کَریون حالانکہِ کَتہِ مُبارک اوس تٔمِس زُو میون فِدا گُستٲخی گٔژھٕم نہٕ سَپدٕنۍ کَتہِ مُبارک ٲس ہنا کَم پَہنَتھ یہِ گوٚو خیال تھاوُن مُسلمانو یَتھ ماہِ رمضانَس منٛز زیو تہِ گٔژھ روزدَر آسٕنۍ تَوَے اوس دعا منٛگان محمد رسول اللہ اللهم إني أعوذ بك من شر سمعنا وبصرنا ومن شر لساننا ومن شر قلبنا پروردگارا اللهم إني أعوذ بك من شر بصري ومن شر سمعي ومن شر عيني ومن شر لساني ومن شر قلبي وسيت مغا نجات چشمن هندي شر نش كنن هندي شر نش زي هندي شر نش دلكي شر نش يعني کہِ کَن تہِ گژھن نہٕ غٲبت بوزٕنۍ کٲنٛسہِ ہِنٛدۍ یِم تہِ گژھن پاک روزٕنۍ زیو تہِ گژھِ پاک روزٕنۍ کٲنٛسہِ لیکھ بُرٕ بلا گوٚژھ نہٕ گژھُن کٲنٛسہِ ہُنٛد کٲنٛسہِ کُن بُرٕ نظر گٔژھ نہٕ پیٚنۍ دِلَس منٛز مُسلمان سُنٛد کیٖنہٕ گژھِ نہٕ پٲدٕ گژھُن حسد گژھِ نہٕ کیٛازِ فرمو رسول کریم صلی اللہ علیہ وسلم حسد چھُ اِنسان سٕنٛدٮ۪ن عملن تِتھ پٲٹھۍ ژاپان تِتھ پٲٹھۍ کھٮ۪وان یِتھ پٲٹھۍ نار چھُ کھٮ۪وان زِنِس کما تاقل النار الحطب لفظِ حدیث چھُ لِہذا سٲنۍ زیو تہِ گژھِ سون اَتھ تہِ گژھِ روزدار آسُن ویل للمتففین الذین اذا اکتالوا علی الناس یستوفون قرآنِ مجیٖد فرماوان وٲل تِمن لوٗکن ہِنٛدِ خٲطرٕ جہنم تِمن لوٗکن ہِنٛدِ خٲطرٕ ہلاکت تِمن لوٗکن ہِنٛدِ خٲطرٕ یِم یتھ دورس منٛز یِم دورانہِ ماہِ رمضان ہمیشہٕ تہِ ماہِ رمضان بغٲر تہِ یِم تولان آسن کم چھُن آسن تولان مینان آسن کم یعنی کپرٕ وٲلِس تہِ آو اتھ منٛز تمبیہ کرنہٕ اجناس کٕنن وٲلِس ماز کٕنن وٲلِس سبزی فروشس توٚمُل فروشس تمامن آو یہِ احتیاط کرنُک حُکُم قۄرانہِ مجیٖدس منٛز لہذا اتھ تہِ گوٚژھ روزدار آسُن کھۄر گٔژھ روزدار آسٕنۍ تن مندن گوٚژھ روزدار آسُن کیٛازِ اسہِ چھُ آمُت وننہٕ یا ایها الذین آمنوا اهل ایمانو کُتب علیکم الصیام تۄہہِ پٮ۪ٹھ آیہِ فرض کرنہٕ ماہِ رمضان چہِ روزٕ کما کُتب علی الذین من قبلکم یِتھ پٲٹھۍ روزٕ آیہِ تۄہہِ برٛونٛٹھ کٮ۪ن اُمتِیَن پٮ۪ٹھ کرنہٕ تۄہہِ برٛونٛٹھمٮ۪ن اُمتن پٮ۪ٹھ کرنہٕ یِم سٲبقے انبیاء ٲسۍ یِم تِہنٛدۍ اُمتی ٲسۍ یہِ کیٛازِ آیہِ کرنہٕ لعلکم تعقلون لعلکم تتقون اللہ تعالیٰ فرمان شاید کہِ تُہۍ بٔنیو مُتقی پرہیزگار خۄداے سُنٛد خوف تھٲیِو یہِ چھُ تربیت دِوان ماہِ رمضان یِتھ پٲٹھۍ أکِس فوجیَس ٹرینِنٛگ چھِ آسان گژھُن یا أکِس پُلسہٕ وٲلِس ٹرینِنٛگ چھُ پیٚوان گژھُن گۄڈٕ چھُ سُہ ٹرینِنٛگ کران تمہِ پَتہٕ چھُ سُہ کُنہِ جایہِ
یم سات تمس تربیت لبیائی تم پت پن پان دفاع کران دشمنس یتھے پی چون ان شیطان لیل انسان عدو مبین انسان چون سریح دشمن نن دشمن شیطان اور ام شیطانس تی چی ہیچناوان دفاع کر بچن ات نش تربیت ہیچناوان چ ماہ رمضان ماہ رمضان چون چ کت کن بچہ کمس نش پن زیو تھا پا پن نت تھا پا پن تن من دن تھا پا ہر اک چیز تھا پا تقوا کر حاصل سل وت باجمات پر کلمات پر زری کر چور چیز من خاص کر ماہ رمضان سن ز خدای سند خاطر ز چانی خاطر فرمو لا الہ الا اللہ لا الہ الا اللہ و استغفر اللہ یم ز چیز چھ خدای سند خاطر یعنی اقرار کرم تم سند وحدانیتس تم سند ربوبیتس سپر پاورن کرم تمام انکار سپر طاقت کرم اکوئی تسلیم سو گو حضرت اللہ جل جلال ہو جل شان ہو ام سندس دست قدرت من انسان سند عزت چھو انسان سند مال چھو انسان سند جان چھو انسان سند وقار چھو انسان سند عزت چھو یس اولاد دن وول چھو مال دن وول چھو ذلت دن وول چھو علت دن وول چھو شفا دن وول چھو حفاظت کرن وول چھو مدد غار چھو مستنع حقیقی چھو خالی حضرت اللہ جل جلال ہو جل شان ام کلمچ بار بار کرا اقرا لا الہ الا اللہ واستغفر اللہ بیاک غصے منگان گنہان مغفرت ام زی چیز چھ پروردگار سند خاطر زی چھ پن خاطر واسالک الجنت واعوذ بک من النار بے سے سوال کرا جنت خاطر جنت کر تو ماتا بے سے نجات منگا جہنم کے نار نش یس جہنم بناؤن آمت نافرمان ہند خاطر نبی سند دشمن ہند خاطر ام قرآن خلاف آسن زندگی بسر کران سنت رسول خلاف آسن زندگی بسر کران یہ ماہ رمضان یت اندر چ اللہ تعالیٰ قرآن کوری نازل شہر رمضان الذی انزل فیہ القرآن رب العالمین چی فرماوان یہ ماہ رمضان یت ماہ رمضانس مز اللہ تعالیٰ قرآن مجید نازل کور برذات مقدس حضرت محمد رسول اللہ اس ہدایت عالمی انسانیت خاطر تمام لوکن ہند خاطر اس امکس دامنس تلی تس ہدایت تس نجات تس رہبری کران یہ قرآن مجید اس ازدواجی زندگی ہند رہبری کران اجتماعی زندگی ہند رہبری کران انفرادی زندگی ہند رہبری کران اجتہادی زندگی ہند رہبری کران ازدواجی زندگی ہند خاطر معشیت چہ زندگی خاطر معاشرت چہ زندگی خاطر مالی زندگی خاطر کاروباری زندگی خاطر ان یعنی یم تہ چیز سماجس اندر چھ یس تہ انسان سند زندگی خاطر اکھ دنیا بیٚیہِ ٲخروی خاطر یہ قرآن مجید اسہِ رہبری کران یہ قرآن سوز اسہِ ماہ رمضانس من اللہ تعالیٰ نٲزل کرن برذات مقدس محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم یہ قرآن یت وناو یت علامہ اقبال ون نو انسان رب یوم آخرین حامل رحمت للعالمین نو بنی نو انسان سند خاطر اس آخری پیغام چھ آخری پیغام چھ یہ آخری پیغام ان آخری پیغمبر یعنی خاتم القطب چھ قرآن خاتم الادیان چھ دین محمد الرسول اللہ خاتم الانبیاء چھ حضرت محمد الرسول اللہ خاتم الامم چھ امت محمد الرسول اللہ اللہ تعالیٰ سوز اسہِ قرآن مجید یت ماہ رمضانس ہدایت ہیت ہدایتک پیغام ہیت نجاتک نجاتچ رہبری ہیت صداقت خاطر عدالت خاطر شجاعت خاطر حقیقتک درس دِوان معرفتک درس دِوان یہ قرآن مجید حلحال دِوان الگ کٔڑِتھ حرام دِوان الگ کٔڑِتھ فرماوان نو انسان رب یوم آخرین
حامل او رحمت للعالمين نوا انسان سن خاطر اخری پیغام قران مجید یمک انن وول چھ رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وسلم او کتاب زند قران حکیم حکمت اولائی زالستو قدیم یہ قرآن مجید دانے سید بریت ام کے صرف سین تبدیلی لفظ سین تبدیلی آئیشی نے تبدیلی زیری گست تبدیلی پیشس گست تبدیلی شدس مدس تدوینس گنس اخفاس گست تبدیلی یہ قرآن مجید پر جوانا یہ قرآن مجید سر جوانا یت قرآن مجید سے بناون پن اللہ عمل مسلمانو یہ شو سو کتاب اس کتاب تہ نجات اس کتاب تہ خدا اس نزدیک واتن آئے یت کتاب یم کتاب ہند حق ادائی کر تلاوت کر تم طریق ات پٹ فرمو یہ رسول کریم یہ قرآن مجید کری میدان محشر سن پگہ نت شکایت اور گڑ کری شکایت محمد رسول اللہ اگر یت قرآن مجید پہ عمل کرک نی قرآن مجید فرماوان وقال الرسول یا ربی ان قوم اتخذوا هذا القرآن محجورا میدان محشر من یم سات سری نفسی ہندس عالم من آسن گرفتار مگر قرآن خان قرآن ایک محفظ قرآن پہ عمل کرن وی امن آس رحمت دا تاج کلن پہ اہند مالن تہ رحمت تاج نوری تاج کلن پہ یم نو قرآنس پہ عمل آسن کران ام کرن یا محمد آ میدان محشر عذاب آس بعض جائن آس آفتاب دہ گز تھود بعض جائن آس اکھ میل تھود بعض جائن آس ہتھ گز تھود شدت آس گرمی چیز اکہ اند آس جہنمک جہنمچ گرمی بیکہ اند آس آفتاب سوری گرمی نبر ترومت انسان سن یہ مغز کڑ یم آسن زکام پٹ یمو نقواریو کن پگلان جت کن زکام چھ پشپان نفسی ہند عالم آس مول پرل زن نیچوس تم گٹ کارے صبر روزی نابرن تم تکھن ترا شیخ کامل فرماوان شیخ نوری دینی ولی اس قرآنس پہ عمل کرن وول یہ اس چرسی کم نعوذ باللہ تم ایسے چرس چن والوں مز ولی بنو نا تس یم چرسی آس ولی ونو نا تم یم چرسی محفلن مز بو آس یہ اس مری فت بگر مر دہس راتس قرآن سینس مز للنا وول یہ قرآن پرن وول قرآن سرن وول شیخ نوری دین ولی رحمت یم کومل قرآن مجید اس پہ عمل کر صحابو کر عمل اہل بیتو کر عمل اولیاؤ کر عمل قرآن وہ زمانے میں معزز تھے صاحب قرآن ہو کر تم ہوئے ہے خار تارک قرآن ہو کر یہ امت کیا ہوئی گر تمہیں خواہی مسلمان زیستن نیست ممکن جز ب قرآن زیستن تتامت دپان چی اگر ژ زندہ چھک یسان روزن بحثیت مسلمان متقی متورا مومن صالحہ تیل کیا تتامت چی مشکل یتامت پن رحبر تو رہنما حضرت محمد رسول اللہ بناوان پن پیشوا محمد رسول اللہ بناوان پن مرشد اعظم محمد رسول اللہ بناوان اور پن اللہ عمل قرآن مجید بناوان اس قرآن مجید پروردگار نازل کر برشان اقدس بر ذات مقدس محمد رسول اللہ صلی اللہ تعالی علیہ وآلہ وسلم اجو جوان قرآن نش دور اگر یہ قرآن پرن وول آسے یہ کرے مالس ماجہ نافرمانی اگر یہ قرآن پرن وول آسے چرس چت شراب چت نشیلی دوا چت کرے ہے سوپرک یہ ڈانگل کورک روزن وول نوجوان ماجہ ہند قتل ہرگز اللہ اس ماجہ خدمت الجنت نوجوانو ماجن ہن خدمت کرو مالن ہن خدمت کرو مالن ماجن ہندن خرن تل چھ جن مالس ماجہ ہند حقوق ون یہ قرآن وبل والدین احسانہ یہ قرآن پر
ییٚلہِ یَتھ رِسٲرٕچ کَرکھ ژےٚ کیٛاہ چھی ضروٗرت لینِن پَرنُک مارکٕس پَرنُک؟ چون بوٚڑ بال ماڈل چھُ رسول اللہ صلی اللہ علیہ وسلم اِمام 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 ہیٖرو بوٚڑ بار رہبر حضرت رسول کاینات صلی اللہ علیہ وسلم یِم قرآنٕچ تِلاوت آسہٕ کَران حسیٖن اندازَس منٛز آسہِ قرآن پَران، یہِ گوٚو خۄدایَس سۭتۍ مُلاقات خۄداے سٕنٛدٮ۪ن کلماتَن سۭتۍ، خۄداے سۭتۍ کَل خۄداے سۭتۍ کلام کَرُن، قرآن پَرُن. لا ریب فیہ، اَتھ کِتابہِ منٛز چھُنہٕ کانٛہہ شک، یہِ چھِ اللہ تعالیٰ سٕنٛز کِتاب. فیہ ہُدًى لِلمُتَّقِین، رۄب چھِ وَنان اے مُتَّقِیا پرہیزگارا روزدارا، ہِدایت ہا چھِ یَتھ قرآنَس منٛز اَتھ کِتابہِ منٛز. یہِ کِتاب بَناوُن پَنٕنۍ کِتاب، اللہ یہِ عمل شۄنٛگنہٕ برونٛٹھ پَر سورَے تبارک الذی، شۄنٛگنہٕ برونٛٹھ پَر سورَے بقرٕکۍ ٲخری ترٛےٚ آیات، لِلہِ ما فی السماواتِ پٮ۪ٹھ فنصُرنا علی القوم الکافرینَس تام، زَنہٕ روٗدُکھ سٲرسٕے راتَس شَبِ بیدار شَبِ بیدار. یہِ قرآنِ مجیٖد آسُن سۭتۍ رَٹان، أتی آز دَپان یہِ قۄرانہِ مجیٖد چھُ وُنہِ نٲزِل گژھان، گرِ ہِرہُک واقع ٲسۍ یاد تھاوان. ییٚلہِ ژَتجی وُہرِ گٔے مُکمل محمد رسول اللہ، رُیتُ صالحہ اِبتِداہن منٛز تِمن ہاو نیک نیک خواب، پیغمبر کریٖم صلی اللہ علیہ وسلم یہِ کینٛہہ سارے تِرٛتھ خواب ٲسۍ وٕچھان راتَس، صُبحن اوس ہُبہوٗ تَمیُک تعبیٖر آسان، تیٖژ بَنان تیٖژ سَپدان، کیٛازِ نبوت کیو 46 درجو منٛز چھُ اکھ درجہِ یہِ تہِ رُیتُ صالحہ نیکھا. بیٚیہِ گژھِ تمام لوٗکن جٲہِلن خواب وَنُن، اہلہِ علوٗمن ٲسِو خواب وَنان، اہلہِ علوٗمن ٲسِو خواب وَنان، پانے تہِ گژھِ نہٕ تعبیٖر کَرُن اَتھ کینٛہہ، رُت رُت تعبیٖر گژھِ کَرُن. اگر بُرٕ خواب وَنو وٕچھو خٲہرِ طرفہٕ گژھِ ترٛیہِ پھِرِ تہِ تھُتھارُن، بیٚیہِ گژھِ منٛگُن نجات پروردِگارَس، اللهم انی اعوذ بک من شر هذه الرؤيا، پروردِگارا بہٕ چھُس ژےٚ نجات منٛگان ییٚمہِ خوابہٕ کہِ شَرِ نِش. اور پَتہٕ گژھِ کھوفرِ لَرِ دیُن لَر دِنۍ، سورے حلق تہٕ سورے ناس گژھِ پَرُن، أتی گژھِ یا دُبرٲیِتھ دۄشنہِ لَرِ کِنۍ واپَس پھیرُن. پروردِگار دی تِم بُرٕ خوابہٕ نِش نجات. اگر رُت خواب آسہِ سُہ گٔے بشارت، مِن جانِبِ اللہ، باوضوٗ شۄنٛگُن، توبہٕ کٔرِتھ شۄنٛگُن، چہل کُل پٔرِتھ شۄنٛگُن، آیہِ تَل کُرسی، آیہِ تَل کُرسی پَرٕنۍ گۄڈٕ، اور اَتہِ گژھِ آرام کَرُن، جِنیاتو نِش روزَکھ محفوٗظ، شیطان سٕنٛدِ شَرِ نِش روزَکھ محفوٗظ. یہِ قۄرانہِ مجیٖد یُس اللہ تعالیٰ ہَن غارِ حِراہَس منٛز کوٚر نٲزِل رسوٗلِ کریٖمَس، فرماوان نبی برحق صلی اللہ علیہ وسلم، تِمن اوس عادات شریٖفَن گوٚمُت کھُلوَتہِ نِشیٖنی ہُنٛد، ییٚلہِ تِمو رُیتُ صالحہ وٕچھ، تِم پَتہٕ ٲسۍ آقا اِنعام دار، مُخبِر صادِق، صادِق المصدوٗ، شمسُ دہا، بدرِد دُجا، صدرِل الا، نوٗرِل ہُدا، کہفِل وَرا، محمد رسول اللہ صلی اللہ علیہ وسلم گارِ حرحاس منٛز گژھان، تَتہِ ٲسۍ خلوت نِشیٖنی اختیار کَران، واریاہَن واریاہَن دۄہَن ٲسۍ بیٚہوان، کھٮ۪ن چیٖزٕکۍ کینٛہہ چیٖز ٲسۍ کھالان سۭتۍ، پَتہٕ ییٚلہِ سُہ غذاہَن سَپدے ختم تِم پَتہٕ ٲسۍ بیٚیہِ یِوان. أتی آو اَکہِ دۄہ حضرت جبریٖل امیٖن، یہِ اوس توٚت تامَتھ حضوٗرو وٕچھمُت کینٛہہ، گۄڈٕ آو والو یا محمد اِنَّکَ لَرسوٗلُ اللہ، اے محمد ژٕ چھُکھ خۄداے سُنٛد رسوٗل، گبراہٹ گٔے رسوٗلِ کریٖم صلی اللہ علیہ وسلم. فرماوان پَتہٕ آو بیٚیہِ یہِ مَلَک آسمانَس زٔمیٖنَس درمیان یُس مُعلق اوس بِہِتھ أکِس تَختَس پٮ۪ٹھ، پَنٕنِس اَصلی صوٗرتَس منٛز وٕچھ رسول اللہ صلی اللہ علیہ وسلم اَصلی صوٗرتَس منٛز جبریٖل امیٖن. فرماونہٕ أتی کیٛاہ آو جبریٖل امیٖن، کوٚرُکھ عرض رسوٗلِ کاینات صلی اللہ علیہ وسلم، بہٕ روزِ ژٔنٛدٕروار. صحابو پرُژھ رسوٗلِ کاینات صلی اللہ علیہ وسلم، حضرت ابو قتادہ رضی اللہ تعالیٰ عنہ فرماوان، اَسہِ پرُژھ رسوٗلِ کریٖمن صلی اللہ علیہ وسلم ٹاچہِ نبیا، تُہۍ کیٛازِ ژٔنٛدٕروارِ دۄہ روزٕ تھاوان؟ فرماوَکھ فیٖہ وُلِدتُ، بہٕ حظ زاس ییٚمے دۄہ، ژٔنٛدٕروارِ دۄہ زاس، وفیٖہ انزل علیہ، اور اَمے دۄہ سَپُد مےٚ پٮ۪ٹھ نٲزِل قۄرانہِ مجیٖد، ژٔنٛدٕروارِ دۄہ. الحمدُ اللہ
شاب شاب قدر اس سوني شاب قدر تش ان شاء الله تندرو وير دوهي فرماك تاوي شوزب ام دو روز تاوا اتي او جبريل امين ام قرا يقرا طالو يعني تعليم حكومة وغنتي حضور فرمو ما انا بقارن بپرن بیکر نالو مترتون پنن سین ای مبارک سے جبریل محمدی عربی عرض کر یہ قرا فرمو ما انا بقارن بپرن تا بچوست پرنو امک مطلب گونه تیم ایسی زانان پرن تمن اوس استاد پان حضرت اللہ جل جلال ہوا جل شان ہو اگر جبریل سندی تعلیم تو پران ڈائریکٹ تعلیم رٹھان تیل بنو جبریل تمن استاد تو جبریل سن فضیلت گسی حضورن کو تھ مگر بعد از خدا بزرگ تو یہ قصہ مختصر خدا اس پر چا اقی ذات جلیل القدر جات جلال اسمت جمال اسمت کمالاتن من جمالاتن من سو ذات پائی حضرت محمد جناب پیغمبر اسلام صلی اللہ تعالی علیہ وآلہ وسلم جبریل آو وہ کرن بے عرض کرنے کی رٹن بے نالو مجھے رٹن زور حضور نے شاہ انسان زور چھ کم زور انسان زور سے دوان کا نالو متران تم سن شاہ چھ آواز دوان حضور نے اس خدمت اسمز کرن جبریل عرض اقرا بسم ربک اللہ خلق اس آیات کر معلوم یہ عالم استامت جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم تلاوت بہرحال پیغمبر اسلام آئے گھر تو وہ کر حضرت خدیجہ الکبریٰ آل اللہ خدیجہ تم کر عرض لبئی کا بینتا بھی و امی میون مول موج حضفیدہ فرما زمیلونی میں ویلو حب نفتال بالا بوش ویلو لہبی مبارک استال ویلو مے چھ خوف گسان پنڈی جان حضرت خدیجہ الکبریٰ کر عرض یا رسول اللہ نانداد تو چھو غریب مدد کران یتیمن بے قسن بے سہارن مدد کران ضعیفن ہن بور تلان بوج تلان تمن چھو مدد کران تیون بور چھو اٹس تلان تمن چھو کھاوان چاوان تو چھو رشتہ دارن سے رت سلوک کران کیا جو لفظ حدیث چھو سنی کریم عمر گش تس جوان یا تس انسان برکت یس پن رشتہ دار سے رت سلوک آش کران حضرت خدیجن کو عرض نہ دیا رسول وسلم ام پت نیوخ وقت بڑ بار راہیب اس بڑ بار سکالر اس بڑ بار عالم زمانہ اس ورقا بن نوفل یہ اس پتر برادر حضرت خدیجہ الکبریٰ فرماوان امس نش وات نوخ امس اس اچن کمزوری آمز ال واقع کور بیان حضرت خدیجن پنس پتر بھائیس یہ چی پتر برادر حالانکہ یہ پتر بوئے رسول اللہ سن پن پانس کن نسبت دن سکے حضرت خدیجہ اس پتر بین تو حضرت ورقا اس پتر بوئے حضرت خدیجس حضرت ورقا حضرت ورقا بن نوفلن حضرت ورقا بن نوفلن پرس محمد عربی سے اے محمد کیا وچو حضور کوری پن سوری واقع بیان تمو دس حق بشار عرض کرخ یہاں چھ ناموش اکبر یس نازل اس گسان بر حضرت موسیٰ کلیم اللہ پیغمبرن پٹھ یہاں چھ جبریل امین یہ اس ام وقت انجیل عبرانی زبانی مز لکھان ام دس بشارت کاش کہ بہ تم سات زندہ آسن یم سات پن قوم مکہ شریف مز کڑ عزا دن تکلیف دن حضور فرما کیا میون قوم کڑ ترئی پھر اون ورقا بن نوفل کاش کہ بہ آسن تم سات زند کاش کہ میں اس وقت زندہ ہوتا کاش کہ میں اس وقت زندہ ہوتا کاش کہ میں آشے تم سات طاقت کاش باسا تم سات طاقتور کاش میں اس وقت طاقتور ہوتا ترئی ترئی پھر اون کہ ام سات چپن قوم کڑی فرمو اس کیا میں کڑا کوں عرض کرو نہ ہندس یوس تی پیغام ہے تا
تس سۭتۍ آو یِہوے سلوٗک کرنہٕ. بہرحال یہِ ٲس بشارت اَتھ شبِ قدرِ منٛز آو قۄرانہِ مجیٖد نٲزِل کرنہٕ یَتھ رۄبن فرمو بسم اللہ الرحمن الرحیم انا انزلناه فی لیلۃ القدر. مےٚ کوٚر پٔزۍ پٲٹھۍ یہِ قۄرانہِ مجیٖد نٲزِل قدرٕ واجنہِ رٲژ منٛز، برکت واجنہِ رٲژ منٛز. وما ادراک ما لیلۃ القدر، تۄہہِ کیاہ حظ پتہ چھُ کُس چیٖز زانرایہِ تۄہہِ یہِ لیلۃ القدر کیاہ چھُ، امِچ عظمت کیاہ چھُ، امیُک ثواب کیاہ چھُ؟ لیلۃ القدر خیر من الف شهر، یہِ چھُ ساسہٕ رٮ۪تہٕ کھۄتہٕ بہتر، یِنہٕ کِس ساسس رٮ۪تس برابر، خیر من الف شهر، ساسہٕ رٮ۪تہٕ کھۄتہٕ بہتر تہٕ افضل اکُے شب اکُے راتھ. اگر اکھ لا الہ الا اللہ اتھ شبس پوٚرُتھ زن پوٚرُتھ ترٛیٚیہِ شیٖتن ؤرین کھۄتہٕ زیادٕ وقتس خٲلی لا الہ الا اللہ. اگر اکُے سوٗرٕ پوٚرُتھ زن پوٚرُتھ ترٛیٚیہِ شیٖتن ؤرین. اگر اکُے قیام کٔرٕ ژٕے رقٲژ پٔرِتھ زن پٔرِتھ ترٛیٚیہِ شیٖتن ؤرین یِم زٕ رقٲژ، یوٗت چھُے ثواب اجر یتھ رٲژ یُس پروردِگارن ژےٚ عطا کٔرٕے، یتھ منٛز اللہ تعالیٰ ہن نٲزِل کوٚر قۄرانہِ مجیٖد بروزواتہِ مقدس حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم. تَوَے فرمو رسول کائنات صلی اللہ علیہ وسلم من قام ليلة القدر ایمانا واحتسابا غفر له ما تقدم من ذنبه، سارنٕے گُناہن کَرٮ۪س مغفرت. اتھ منٛز گژھِ قۄرانٕچ تِلاوت کَرُن، کھڑا تہِ گژھِ قۄران پَرُن، پتھر بِہِتھ قۄران پَرُن، قۄران گژھِ بوزُن تہِ، کلمات پَرٕنۍ، تحلیلات پَرٕنۍ، دروٗد شریٖف سوزٕنۍ برزاتہِ مقدس محمد رسول اللہ، استغفار کَرُن. یُس بٮ۪مار آسہِ، علیٖل آسہِ، ہیٚکہِ نہٕ بِہِتھ جمہِ غفیٖرَس منٛز، ہیٚکہِ نہٕ بِہِتھ پَتھر جایہِ نِمازِ پٮ۪ٹھ وضوٗ کٔرِتھ، اگر وضوٗ تہِ ہیٚکہِ نہٕ کٔرِتھ کیٚنٛہہ، تیمم کٔرِتھ، أتی بِہِنۍ کُرسی پٮ۪ٹھ یا بِسترَس پٮ۪ٹھ، دِل پھٕٹرِتھ، أتی رٔٹِن تسبیح اَتھَس منٛز، أتی پٔرِ لا الہ الا اللہ واستغفر اللہ واسألک الجنت والعفو واعوذ بک من النار، أتی روزِن پروردِگارَس منٛگ منٛگ کران، پروردِگار زارٕ پارٕ کران، پروردِگار کرٮ۪س نارس گُلزار. اگر بیمار آسہِ شفا ؤنِس اللہ تعالیٰ کرے شفایی کٲمِل، ہدایت کرٮ۪س، کامیٲبی دِیس، کامرٲنی دِیس یتھ شبس منٛز، ہر اکھ گژھِ توبہٕ کرُن. اگر اَن پڑھ آسہِ، قۄران آسہِ نہٕ زانان، سورہ اخلاص آس بار بار اکھ تسبیح پٔرزِ کم سے کم سورہ اخلاص، اگر ترٛیٚیہِ پھیٖرِ پَرکھ زَنہٕ پوٚرُتھ اکھ ختمہِ کلام اللہ.